بسم اللہ الرحمن الرحیم۔ السلام علیکم۔ اوترٕ کِس ویٖڈیوَس منٛز آسِوٕ تۄہہِ وٕچھمُت کہِ اَسہِ بَنٲے رِستہٕ، تِم کِتھ پٲٹھۍ تھٲے اَسہِ فرٛجَس منٛز پرٛزٔرٕو کٔرِتھ، بیٚیہِ کۭتیٛاہ سافٹ تہٕ سپونجی ٲسۍ یِم بَنیمٕتۍ۔ وۄنۍ ہاوو أسۍ أزکِس ویٖڈیوَس منٛز کہِ یِم کِتھ پٲٹھۍ کَرو وۄنۍ تیار۔ چلو کرو تیٚلہِ بسم اللہ کٔرِتھ أزیُک ویٖڈیو شروٗع۔ اُمید چھِ زِ تُہۍ وٕچھِو ویٖڈیو ٲخرَس تام تہٕ بیٚیہِ کٔرِو سٲنۍ چینل سبسکرایب تہِ۔ ییٚتٮ۪تھ نی مےٚ یِم وۄزٕلۍ ہوٚکھۍ شِملہ مرژٕوانٛگن تہٕ یِم چھِ مےٚ اَصٕل پٲٹھۍ تھٲومٕتۍ صاف کٔرِتھ تہٕ بیٚیہِ چھُمکھ بیول کوٚڑمُت نٮ۪بر۔ وۄنۍ ترٛاوو أسۍ یِمن آب أتھی باولہِ منٛز تہٕ یِم تھاووکھ اَصٕل پٲٹھۍ اَتھ آبَس منٛز ڈُبٲیِتھ۔ یِم گژھن بالکل نرم گژھٕنۍ۔ یَپٲرۍ تھٲو مےٚ تٲو اِنڈَکشَنَس پٮ۪ٹھ، اَتھ منٛز ترٛاوو أسۍ تیٖل تہٕ یہِ کَرو گرم۔ پانٛژھ گَنٛڈٕ چھِ مےٚ نِکرٲیِتھ تھٲومٕتۍ، یِم چھِ چھٔلِتھ چھٔکِتھ مےٚ اَصٕل پٲٹھۍ تھٲومٕتۍ۔ یُتھُے یہِ تیٖل گرم گژھِ، اَمہِ منٛز دٕہ نیرِ، یِم گَنٛڈٕ ترٛاوو أسۍ أتھۍ منٛز تہٕ یِم کَرو فرٛاے۔ مگر یِم چھِ ڈیٖپ فرٛاے کَرٕنۍ، یِم گژھن گژھٕنۍ کرٛسپی۔ وازوان سٹایل رِستہٕ بَناونہٕ خٲطرٕ چھُ یہِ پرٛیکٹِس ضروٗری کَرُن۔ گَنٛڈٕ گژھِ واریاہ اَصٕل پٲٹھۍ فرٛاے گژھُن۔ تُہۍ ہیٚکِو ویٖڈیوَس منٛز وٕچھِتھ کہِ گَنٛڈٕ کۭتیٛاہ اَصٕل پٲٹھۍ گٔے فرٛاے۔ یِم چھِ بالکل کرٛسپی گٔمٕتۍ۔ وۄنۍ کَڑو أسۍ یِم تیٖلہٕ منٛز نٮ۪بر تہٕ تھاوو سایڈَس أکِس بانَس منٛز۔ یَپٲرۍ چھِ لگ بگ 15 مِنَٹ پَتہٕ مرژٕوانٛگَن اَصٕل نرم گٔمٕتۍ تہٕ یِم تُلو أسۍ تہٕ یِم ترٛاوو أسۍ مِکسَرَس منٛز۔ سۭتی ترٛاووکھ تقریٖباً اوٚڑ گِلاس یا اَکھ گِلاس آب۔ آب ترٛاونہٕ سۭتۍ چھِ یِم گرٛایِنٛڈ کَرٕنۍ واریاہ آسان گژھان۔ تُہۍ ہیٚکِو وٕچھِتھ کہِ اَسہِ بَنوو یِمَن مرژٕوانٛگنَن ہُنٛد پیسٹ۔ وۄنۍ چھانو أسۍ یہِ اَتھ چھانہِ منٛز۔ اَتھ منٛز چھِ آسان یِمَن مرژٕوانٛگنَن ہٕنٛدۍ دٮ۪ل، یِم چھِ اَسہِ بالکل نٮ۪بَر کَڑٕنۍ۔ یُس باوُل چھُ، اَتھ منٛز گژھِ روزُن سموٗتھ مرژٕوانٛگنَن ہُنٛد پیسٹ۔ اَمہِ سۭتۍ چھِ گرٛیوی تہِ واریاہ سموٗتھ بَنان۔ وۄنۍ یِم اَسہِ گَنٛڈٕ تھٲے تٔلِتھ ٲدۍ، یِم تہِ ترٛاوو أتھی مِکسَرَس منٛز۔ بیٚیہِ ترٛاووس آبہٕ گِلاس سۭتۍ تہٕ کَروکھ یِم تہِ گرٛایِنٛڈ۔ یِمَن گَنٛڈَن ہُنٛد تہِ چھُ اَسہِ سموٗتھ پیسٹ تیار کَرُن۔ وۄنۍ نِمو أسۍ اِنڈَکشَنَس پٮ۪ٹھ بیٛاکھ اَکھ بانہٕ۔ اَتھ منٛز ترٛاوو أسۍ تھوڑا بہت تیٖل۔ تیٖل گرم گٔژھِتھ ترٛاوو أسۍ یہِ گَنٛڈَن ہُنٛد پیسٹ أتھۍ منٛز تہٕ یہِ تَلو۔ یہِ چھُ توٚتانۍ اَتھ تیٖلَس منٛز پَکاوُن، یوٚتانۍ نہٕ یِم گَنٛڈٕ پَنُن تیٖل واپَس ترٛاوَن۔ ییٚتھی پویِنٛٹَس پٮ۪ٹھ کَرو أسۍ ثوبوٗت مصالہٕ تہِ اَتھ منٛز ایڈ۔ اَکھ دالچیٖن ٹُکرٕ تہٕ بیٚیہِ نی مےٚ بٕڈٕ ٲلہٕ اَکھ، یِم ترٛاوو اَتھ منٛز۔ رۄنٛگہٕ پھٔلۍ زٕ ژور تہِ کَروس ایڈ۔ بیٚیہِ ترٛاوو تیز پٔتی جورا تہِ أتھۍ سۭتۍ تہٕ یِم پَکاووکھ یِمنٕے گَنٛڈَن سۭتۍ۔ ییٚتھی پویِنٛٹَس پٮ۪ٹھ ترٛاوو أسۍ اَتھ 2 چمچہٕ بٲدیان پیٖسِتھ تہٕ یِم تہِ رَلاوو یِمنٕے گَنٛڈَن سۭتۍ۔ یُتھُے گَنٛڈٕ اَصٕل پٲٹھۍ ترٛاوَن تیٖل واپَس، أسۍ ترٛاوو اَتھ منٛز یہِ مرژٕوانٛگنَن ہُنٛد پیسٹ، یُس اَسہِ تیار اوس تھوٚومُت کٔرِتھ۔ یہِ تہِ کَرو یِمنٕے گَنٛڈَن سۭتۍ ایڈ تہٕ یہِ پَکاوو وۄنۍ 2-5 مِنٹَن۔ تقریٖباً 5 مِنَٹ پَکاونہٕ پَتہٕ کَرو أسۍ ییٚتھی پویِنٛٹَس پٮ۪ٹھ سٲری پاوڈٲرڈ مصالہٕ اَتھ منٛز شٲمِل۔ 1.5 چمچہٕ لیٚدٕر، 2 چمچہٕ کٲشِرۍ مرژٕوانٛگَن، گَرِکۍ مرژٕوانٛگَن، تہٕ 1.5 چمچہٕ ترٛاوو أسۍ نوٗن یَتھ پویِنٛٹَس پٮ۪ٹھ۔ تُہۍ ہیٚکِو اَمہِ علاوٕ تہِ پننہِ پسنٛدٕکۍ کانٛہہ تہِ مصالہٕ یَتھ پویِنٛٹَس پٮ۪ٹھ ایڈ کٔرِتھ۔ وۄنۍ پَکاوو یِم مصالہٕ تقریٖباً 5 مِنٹَن اَتھ مِکسچَرَس سۭتۍ۔ تَمہِ پَتہٕ کَرو أسۍ اَتھ منٛز 1 گِلاس آب ایڈ۔ تُہۍ ہیٚکِو وٕچھِتھ، یَتھ زِپ لاک بیگَس منٛز ٲسۍ مےٚ یِم رِستہٕ تھٲومٕتۍ اوترٕ پرٛزٔرٕو کٔرِتھ فریٖزرَس منٛز۔ یِم رِستہٕ کَڑو أسۍ اَمہِ منٛز تہٕ ڈایریکٹلی کَرو اَتھ گرٛیوی منٛز ایڈ۔ وۄنۍ چھِ یِم تقریٖباً 20 مِنٹَن گرٛٮ۪کناوٕنۍ أتھۍ گرٛیوی منٛز۔ یہِ گرٛیوی گژھِ تقریٖباً ہافَس پٮ۪ٹھ یِنۍ، یہِ گژھِ ایبزارب گژھٕنۍ، یہِ گژھِ ڈرٛاے اَپ گژھٕنۍ۔ منٛزٕ منٛزٕ روزو أسۍ اَتھ چیک کَران تہٕ بیٚیہِ روزوس کھَلَن دِوان۔ تُہۍ ہیٚکِو وٕچھِتھ، گرٛیوی چھِ وٕنہِ تہِ تٔنۍ، یہِ چھُنہٕ مۄٹیمٕژ وٕنہِ تہِ کِہیٖنۍ، یہِ گژھِ واریاہ تھِک گژھٕنۍ۔ تَمہِ پَتہٕ کَرو أسۍ اَمِچ کُکِنٛگ سٹاپ۔ کانٛہہ تہِ آرٹِفِشَل کَلَر یوٗز کَرنُک ضروٗرت چھُنہٕ کِہیٖنۍ، کیٛازِکہِ یُس اَسہِ اَتھ منٛز مرژٕوانٛگنَن ہُنٛد اِستعمال کوٚر، شِملہ مرژٕوانٛگنَن ہُنٛد، تَمہِ سۭتۍ چھُ اَمیُک کَلَر واریاہ اَصٕل یِوان۔ رِستہٕ گٔے تیار تہٕ یِم چھِ سٔرٕو کرنہٕ خٲطرٕ بالکل ریڈی۔ یہِ ریسِپی چھِ واریاہ مَزٕدار بَنان۔ پننٮ۪ن گَرَن منٛز کٔرۍزیو یہِ ریسِپی ضروٗر ٹرٛاے تہٕ اَسہِ دیٖزیو فیٖڈبیک کمنٹَن منٛز۔ ٲخرَس پٮ۪ٹھ چھِ میٛٲنۍ گُزٲرِش سارنٕے ویٖوٲرسَن یہِ کہِ سٲنۍ چینل ٲسۍزیو مہربٲنی کٔرِتھ سبسکرایب تہِ کران، بیٚیہِ ٲسۍزیو سٲنۍ ویٖڈیو شیئر تہٕ لایک کران۔ دِیِو تیٚلہِ اِجازت، بِہِو اللہ تعالیٰ ہَس حوالہٕ۔ اِنشاء اللہ مِلو نٔیِس ویٖڈیوَس منٛز نٔو ریسِپی ہٮ۪تھ۔ جزاک اللہ خیر، اللہ حافظ۔